السلام عليكم ورحمة الله وبركاته. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، والصلاة والسلام على رسول رب العالمين، نبينا محمد وعلى آله وصحبه أجمعين، أما بعد. قال الله عز وجل في محكم تنزيله: أعوذ بالله من الشيطان الرجيم. ظهر الفساد في البر والبحر بما كسبت أيدي الناس ليذيقهم بعض الذي عملوا لعلهم يرجعون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. آمين يا رب العالمين. اللہ تعالیٰ سٕنٛز چھِ بے شمار تعریف۔ ساری تعریف، حمد، ثنا شوٗبن تس رب العالمینس، ییٚمۍ وحدہ لا شریک ربن أسۍ یہِ نمازِ عصر ادا کرنہٕ پتہٕ پننِس گرس منٛز جمع تھٲے۔ اللہ تعالیٰ کٔرِن پننہِ بارگاہہِ منٛز سون یہِ بِہُن قبول، سون بوزُن، سون ونُن کٔرِن اللہ تعالیٰ پننہِ بارگاہہِ منٛز قبول۔ حمد و ثنا پتہٕ ٲسِن درود و سلام بر ذاتِ خیر الانام محمد رسول اللہ صلی اللہ علیہ وسلم۔ چونکہ یتھ مجلس منٛز، یتھ موضوعس تحت مےٚ وننہٕ خٲطرٕ آو، سُہ چھُ عصرِ حاضر کی سماجی برائیاں اور انتظامیہ کی ذمہ داری۔ چونکہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ، عصرِ حاضر گوٚو سون زمانہٕ، موجودٕ زمانس منٛز کٕم سمٲجی بُرٲیی چھِ؟ اگر أسۍ یِمن سمٲجی بُرایین ہُنٛد تعداد لاگو کرُن، شمار لاگو کرُن، یِتھ پٲٹھۍ اَسہِ رب العالمین فرماوان، "وَإِن تَعُدُّوا نِعْمَتَ اللَّهِ لَا تُحْصُوهَا۔" اگر تُہۍ اللہ تعالیٰ سٕنٛز نعمتن لٔگِو شمار کرُن، تُہۍ ہیٚکِو نہٕ تِمن شمار کٔرِتھ کینٛہہ۔ یِہوٚے قیاس اگر أسۍ کرو کٕمن پٮ۪ٹھ؟ سٲنِس سماجس منٛز موجود بُرٲیی یِم چھِ، اگر أسۍ یِمن لاگو شمار کرُن، أسۍ ہٮ۪کو نہٕ یِمن شمار کٔرِتھ کینٛہہ۔ مگر یِم سمٲجی بُرٲیی وٕنکیٚس ٹاپ لیولہِ پٮ۪ٹھ چھِ، اور بہٕ کرٕ اشارٕ خاص کر یتھ علاقس کُن۔ کیازِ کرٕ علاقہٕ؟ تِکیازِ پرٛٮ۪تھ کُنہِ علاقس چھِ آسان پنٕنۍ پنٕنۍ رٕژر تہِ آسان تہٕ خرٲبی تہِ آسان۔ آز صُبحس 9:15 بجے ژاس بہٕ پنُن کالیج۔ بہٕ اوسُس گاڑِ منٛز بِہِتھ، دٔچھِنۍ کِنۍ آو مےٚ لٔڑکہٕ اکھ۔ سُہ چھُ اصلی کۄلگامیُک اوس، مگر ماتامال چھُ شُپینَس۔ تٔمِس چھُ دۄشوٕنی ضلعن سۭتۍ تعلق۔ أمۍ پِلنو مےٚ ژوٗنٛٹھ اکھ دارِ کِنۍ تہٕ مےٚ، "ژٕ کتہِ اوسُکھ؟" بہٕ اوسُس گرِ۔ امہِ پتہٕ ووٚن أمۍ، دوٚپُن، "واللہ چھُ وٕنکیٚس سٲنِس علاقس منٛز، یعنی گامن منٛز چھُ وٕنکیٚس ماتم۔" ماتم کمہِ رنگہِ چھُ؟ تِکیازِ أکِس زمیٖندارس یُس یہِ اوس پیاران ییٖتِس ٹایمس، یہِ ژوٗنٛٹھ گوٚو تیار، دانہِ گوٚو تیار، دانٮ۪س آو سیلاب اور ژوٗنٛٹھِس آو بیٛاکھ سیلاب۔ أمِس زمیٖندارس اتھ پٮ۪ٹھ ٲس نظر کہِ ؤریس کرٕ بہٕ محنت اور پتہٕ کرٕ امہِ محنتُک کانٛہہ اُجرت حٲصِل۔ مگر آز چھُ سُہ زمیٖندار حسرت بھری نگاہوں سے دیکھ رہا ہے۔ واللہ ثم واللہ، بہٕ اوسُس پکان تقریباً شُپینس منٛز گوٚو نہٕ مےٚ نظرِ، البتہ شُپین برونٛٹھ تقریباً ضلع پُلوٲمِس منٛز، ییٚتنس اَسہِ نظر ٲس پٮ۪وان سڑکہِ پٮ۪ٹھ، ژوٗنٛٹھٮ۪ن ہٕنٛدۍ انبار ٲسۍ، تِم ٲسۍ بنیمٕتۍ کچرٕ، تِمن اوس بنیومُت گندگی ہُنٛد ڈھیر۔ ییٚمہِ ساتہٕ انسان وٕچھان اوس کہِ ییٚمِس انسانس یہِ نۄقصان آسہِ گوٚمُت، تٔمِس خٲطرٕ کیٛاہ آسہِ آزمٲیش، تٔمِس خٲطرٕ کمہِ قٕسمُک آزمٲیش چھُ اللہ تعالیٰ ہن ترٛٲومٕژ۔ مگر یہِ سورُے چیٖز چھُ اَسہِ دعوت دِوان کہِ أسۍ کرو پننِس پانس محاسبہٕ۔ اگر نہٕ أسۍ وٕنکیٚس تہِ محاسبہٕ کرو پننِس پانس، پننِس معاملاتن، پھر اس سے بری بدتر حالت ہم کو دیکھنے کو ملے گی۔ اوے چھُ رب العالمین قرآن کریم منٛز اشارٕ کران، ظهر الفساد في البر والبحر۔ فساد گوٚو برپا۔ کُس فساد؟ یُس أسۍ آز پننیو أچھو وٕچھان۔ امہِ کھۄتہٕ کیٛاہ بوٚڑ فساد آسہِ کہ اکھ انسان چھُ ؤری کِس ؤریس پنُن خون پسینہ ایک کرتا ہے، اور پتہٕ چھُ لاسٹس أمِس پٮ۪وان، أتھۍ محنتس پٮ۪وان وٕچھُن کمہِ نظرِ؟ حسرت بھری نگاہوں سے۔ حسرت سان چھُ آسان وٕچھان۔ ییٚمہِ ساتہٕ تٔمۍ سُنٛد ژوٗنٛٹھۍ ٹرک چھُ آسان وتہِ منٛز پھٔسِتھ، اور تٔمِس چھُ آسان گردی پٮ۪ٹھ قرضہٕ، قرض دار سُنٛد قرضہٕ، اور تٔمِس چھُ آسان ییٖتہن چیٖزن شاپنگ کٔرمٕژ، تٔمِس چھُ آسان ٹارگیٹ بنومُت، وۄنۍ چھُ مےٚ بٕتھِ ہفتس منٛز خانٛدر، وۄنۍ کرٕ بہٕ مکان بناوٕ، خانٛدر کرٕ۔ تٔمِس چھِ آسان پلان بنٲومٕتۍ۔ مگر تُہۍ سمجھو، تٔمِس انسان سٕنٛز حالت کیٛاہ چھِ وٕنکیٚس؟ اس سے بڑا فساد کیا ہوگا؟ ظهر الفساد في البر والبحر۔ اور امہِ فسادٕچ حدود چھنہٕ صرف سانٮ۪ن گرن تام، بلکہ یہِ فساد پھٔہلیو وۄنۍ خۄشکی منٛز تہِ تہٕ اور سمندرس منٛز تہِ۔ کٕہٕنۍ جاے چھنہٕ ییٚتنَس نہٕ امہِ قٕسمُک أسۍ وٕنکیٚس فسادُک سامنہٕ چھِ کران۔ مگر تۄہہِ چھا باسان کہِ یِمن معاملاتن منٛز چھُ اللہ تعالیٰ اسہِ پٮ۪ٹھ ظٲلِم؟ رۄب چھُ فرماوان، ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یِم کرتوت، یہ ہمارے ہاتھوں کے کرتوت ہیں۔ یِم چھِ اسہِ سٲنۍ کارنامہٕ، جن کارناموں کے عوض ہمیں یہ دن دیکھنے پڑتے ہیں۔ تِکیٛازِ رۄب چھُنہٕ فرماوان، رۄب چھُنہٕ کٲنٛسہِ اِنسانَس سۭتۍ ظُلم کران کینٛہہ۔ ظهر الفساد في البر والبحر بما كسبت أيدي الناس۔ یُس أسۍ آز مٲلی نۄقصان وٕچھان، جٲنی نۄقصان وٕچھان چھِ، صحتس منٛز نۄقصان وٕچھان، غرض پرٛٮ۪تھ کُنہِ چیٖزس منٛز أسۍ آز فساد وٕچھان چھِ، یہ سب ہمارے کرتوتوں کی وجہ سے۔ مگر تیٚلہِ تہِ چھُ رب العالمین اتنس اسہِ پٮ۪ٹھ مہربٲنی ہُنٛد اظہار کٔرِتھ فرماوان، لِيُذِيقَهُم بَعْضَ الَّذِي عَمِلُوا۔ وُنہِ چھُنہٕ اللہ تعالیٰ تُہنٛدٮ۪ن کرتوٗتن پوٗرٕ سزا دِوان کینٛہہ۔ وُنہِ چھُنہٕ اللہ تعالیٰ سانٮ۪ن کرتوٗتن پوٗرٕ سزا دِوان کینٛہہ۔ دپان رب العالمین، لِيُذِيقَهُم، تاکہ ان کو چکھاؤں میں بَعْضَ الَّذِي عَمِلُوا۔ کینٛژھا یہِ کینٛژھا یِمو کرتوٗت کٔرۍ، یِہنٛدٮ۪ن کرتوٗتن دِمہٕ بہٕ تھوڑا سزا۔ مگر یہِ چھِ اَسہِ دعوت دِوان یہِ آیت، آخر کب تک؟ آخر کب تک؟ کوٚتتھ تام روزو أسۍ یِمن معاملاتن منٛز، یِمن سمٲجی بُرٲیین منٛز مبتلا؟ یِم سمٲجی بُرٲیی اَسہِ، یِمو اَسہِ آز نال چھُ ووٚنمُت، اور پھر کیا ہوتا ہے؟ نتیجہ ہمارے سامنے ہے۔ یِم اجتماع منعقد کرنس اگر نہٕ یہِ فٲیدٕ میلہِ کہِ انسان یی مسجد منٛز، أمِس تام واتہِ یہِ آواز، ییٚمہِ ساتہٕ نہٕ یہِ وٕنکیٚس تہِ پننِس پانس محاسبہٕ کرِ، پتہٕ کر کرِ یہِ محاسبہٕ؟ مےٚ ووٚن، اَسہِ سٲنِس سماجس منٛز کٕم کٕم بُرٲیی چھِ؟ یِم بُرٲیی چھِ، یِم چھِ لاتعداد۔ وُنہِ اوس مےٚ اکھ نوجوان ونان، دوٚپُن، سٲنِس علاقس منٛز چھُ خاص کر یتھ برادری، یِم پننِس پانس ونان اہل الحدیث، یِم سینہ تان کے ونان کہ أسۍ چھِ امتی حضرت رسول کریم صلی اللہ علیہ وسلم، دپان میکسیمم اہل حدیث چھِنہٕ ییٚتہِ پننٮ۪ن بیٚنٮ۪ن حصے دِوان۔ مےٚ دوٚپمس، مےٚ چھُنہٕ یہِ چیپٹر وٕنکیٚس، بہٕ وَنہٕ بدل چیٖز۔ ساروی کھۄتہٕ بوٚڑ چیٖز یُس وٕنکیٚس سٲنِس اتھ مالس تبٲہی ہُنٛد سبب چھُ بنان، سُہ گوٚو سوٗد۔ اگر کٲنٛسہِ مُشکِل گژھِ، ییٚتہِ چھِ أسۍ، کٲشِر مثال چھِ وَنان، لیٚج تہِ ژوٗرٕے، گٔج تہِ ژوٗرٕے۔ ییٚتہِ چھِ أسۍ سٲری بَڑیمٕتۍ کَتھ منٛز؟ سوٗدَس منٛز۔ یہِ سوٗد باسیو اَسہِ وۄنۍ، یہِ باسیو وۄنۍ سہل چیٖز اَسہِ۔ حالانکہ قرآنِ کریٖمَس منٛز یِمَن یِمَن جایَن گۄناہہِ کبیٖرَن ہٕنٛز نِشاندہی آیہِ کرنہٕ، واریاہ گۄناہہِ کبیٖرَن آیہِ نِشاندہی کرنہٕ کَتھ منٛز؟ قرآنِ کریٖمَس منٛز تہٕ احادیٖثَن منٛز۔ مگر یِتھ پٲٹھۍ شناعتُک اظہار، ییٚمہِ اندازٕ بُرٕ پٲٹھۍ اللہ تعالیٰ ہن سوٗدس متعلق بیان کوٚر، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ، کٕہٕنۍ گۄناہ وٕچھِو نہٕ تُہۍ اَمہِ اندازٕ۔ یِم تہِ گۄناہہِ کبیٖرہ چھِ، کُنہِ ساتہٕ ہٮ۪کن یِم گۄناہہِ کبیٖرہ أکِس اِنسانس ملتِ اسلامی منٛز نٮ۪بر کٔرِتھ، مگر اس کے باوجود یُس شناعت، یُس قباحت، یُس بُرٕ اندازس منٛز اللہ تعالیٰ ہن سوٗد بیان کوٚر، فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ۔ یہِ انسان چھُ امہِ سوٗدٕ کہِ تعامُل سۭتۍ اللہ تعالیٰ تہٕ حضرت رسول کریم صلی اللہ علیہ وسلم سۭتۍ جنگ ہٮ۪وان مٔلِتھ۔ ییٚمہِ ساتہٕ اکھ انسان، یہِ چھُ کمزور انسان، ییٚمہِ ساتہٕ یہِ اللہ تعالیٰ سۭتۍ جنگ مٔلۍ ہیٚیہِ، اس میں کس کی ہار ہے، کس کی جیت ہے؟ نتیجہ سامنے۔ امیُک نتیجہٕ وننٕچ چھنہٕ ضروٗرتھٕے۔ یہِ چھُ کمزور انسان یُس اللہ تعالیٰ سۭتۍ جنگ چھُ ہٮ۪وان مٔلۍ۔ اس میں ہار ہمیشہ، أسۍ ونو أسۍ چیٖز، یہ کس کی ہار ہے؟ بندے کی ہار ہے۔ البتہ وۄنۍ چھُ أکِس انسانس شیطان پتہٕ لٔگِتھ، ییٚمہِ ساتہٕ أمِس ونان چھُ، سوٗدی کاربار مہ کر، تِکیازِ رب العالمین چھُ اعلان کوٚرمُت۔ کتھ متعلق؟ سوٗدس متعلق۔ یمحق اللہ الربا۔ یہ کس کا اعلان ہے؟ اگر أسۍ یتھ مسجد منٛز کانٛہہ تہِ قرارداد پاس کرو، کٕہٕنۍ ہیٚکہِ نہٕ اتھ اعتماد کٔرِتھ۔ کیازِ؟ یہِ چھُ بندٕ سٕنٛز اکھ اپروچ۔ یہِ ہیٚکہِ کُنہِ ساتہٕ اس کے قدم ڈگمگا سکتے ہیں۔ مگر اللہ تعالیٰ فرماوان، اللہ تعالیٰ چھُ فرماوان، یمحق اللہ الربا، اللہ تعالیٰ چھُ سوٗد مٹاوُن۔ ییٚلہِ رب العالمین امہِ قٕسمُک اعلان کران چھُ، بندہ ژٕ کر تہٕ خبر کۭژاہ تہِ کوٗشش، رب کعبہ کی قسم، اسہِ نِش چھِ تِم تِم کیس یِوان۔ راتھ تہِ اوترٕ اوس اَسہِ کالجس منٛز، اَسہِ آو نفر اکھ، دوٚپُن، أکِس نفرس ٲسۍ 70,000 کِنہٕ 80,000 اوس روٚٹمُت تٔمۍ لون۔ 7 لچھ رۄپیہِ چھِ أمۍ ادا کٔرمٕتۍ، وُنہِ چھُ لون نکھے وسان۔ 7 لچھ رۄپیہِ چھِن دِتمٕتۍ وُنِس تام قسطن منٛز، مگر لون ووٚتھ نکھٕ کینٛہہ۔ أمِس توٚر نہٕ فِکرِ، اللہ تعالیٰ ہن فرموو اَمہِ برونٛٹھ، یمحق اللہ الربا۔ ژےٚ کتہِ دِیی اللہ تعالیٰ اتھ وَتھ؟ اور یہِ چھُ دُنیاہس منٛز تجربٕچ کتھ کہِ اگر کانٛہہ انسان یہِ لون کٔرِتھ یہِ سوٗد ہٮ۪تھ آسہِ نا پھدیومُت، تیٚلہِ آسن لُکھ کھٮ۪وان أچھ ٹیٖتھ ہول سیلس منٛز۔ مگر وٕنکیٚس تہِ چھِ کھٮ۪وان لُکھ ہول سیلس منٛز، اور پتہٕ کیٛاہ چھُ گژھان؟ پھر نتیجہ آپ کے سامنے ہے۔ نمبر 1 چھُ یہِ معاشرٕ وٕنکیٚس سوٗدس منٛز تیوٗتاہ انوالو جس کی کوئی حد نہیں۔ اور دوٚیِم چیٖز کیٛاہ چھُ؟ ییٚلہِ زٔمیٖندارس گژھان نۄقصان، دپان، "اَسہِ گوٚو کرور رۄپین نۄقصان۔" کیٛاہ وَنان؟ بہٕ چھُس نہٕ اورُک کینٛہہ، بہٕ چھُس ییٚتی گامُکُے حظ۔ یوٗتاہ تۄہہِ سمجھِو، یہِ چھُ ما شہرٕ پٮ۪ٹھ آمُت، یہِ اَسی وَنان واز۔ ییٚلہِ اَسہِ زٔمیٖندارس گژھان نۄقصان، دپان، "کرور رۄپین گوٚو نۄقصان۔" نۄقصان وِزِ ییٚلہِ دپان چھِ، "اَسہِ وَلہٕ ژےٚ درٛاوُے میوٕ، ژےٚ درٛاوُے دانہِ، وَلہٕ دِ سا زکات۔" دپان، "نہ حظ، پنُن پونٛسہٕ آو برابر۔" یِم گٔے زٕ زبانہِ اکی ساتہٕ۔ دِنہٕ وِزِ رۄب سٕنٛدِ وَتہِ منٛز دِنہٕ وِزِ چھُ وَنان، "نہ حظ، یہِ خرچہٕ اوس، تی گوٚو برابری، کَتہِ بچو؟ کِہیٖنۍ حظ بچو۔" ییٚلہِ أمِس چھِ گژھان نۄقصان، دَپان، "کرور رۄپیہِ گوٚو۔" وۄنۍ کیٛاہ مانو أسۍ؟ وۄنۍ کیٛاہ مانو أسۍ؟ کھول قرآن کریٖمس منٛز سورۃ القلم۔ ممکن چھُ اَسہِ آسہِ نہٕ وُنِس تام نظر پیٚمٕژ۔ ییٚلہِ ژٕ اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز رُکاوَکھ، تیٚلہِ بوز اللہ تعالیٰ کیٛاہ چھُ فرماوان، "إنا بلوناهم كما بلونا أصحاب الجنة إذ أقسموا ليصرمنها مصبحين۔" اللہ تعالیٰ چھُ قرآن کریٖمس کِس اَتھ سوٗرَس منٛز، سورہ قلمس منٛز فرماوان، "إنا بلوناهم"، اَسہِ کٔر آزمٲیش کٕمن؟ مکہ کٮ۪ن یِمن کٲفرن، "كما بلونا أصحاب الجنة"، یِتھ پٲٹھۍ اَسہِ أکِس باغہٕ وٲلِس آزمٲیش کٔر۔ یہِ چھُ بنی اسرائیلُک واقعہ کہِ أکِس شخصس اوس باغ اور یہِ اوس اللہ تعالیٰ سُنٛد نیک بندٕ۔ کیٛاہ اوس؟ یہِ اوس اللہ تعالیٰ سُنٛد نیک بندٕ اور أمۍ اوس باغس منٛز اکھ حصہٕ ژٔٹِتھ تھوٚومُت فقراہن تہٕ مساکیٖنن خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ نفر ییٚمہِ دُنیا منٛز درٛاو، أمِس ٲسۍ شُرۍ واریاہ، یِمو دوٚپ، "اوٚتَتھ تام اوس اَسہِ مول کُنُے، وۄنۍ درٛاے أسۍ، وۄنۍ چھِ أسۍ واریاہ شُرۍ، اَتھ بَنے وۄنۍ واریاہ وٲرِث۔ أسۍ اگر یہِ حصہٕ پانسٕے رَٹہو، کیٛاہ آلریڈی چھُ اَسہِ باغہٕ منٛز کٔمی گژھان، یہِ تہِ رَٹہو أسۍ پانسٕے۔" "إذ أقسموا ليصرمنها مصبحين"۔ یِمو کوٚر پانہٕ ؤنۍ بایو فٲصلہٕ، دوٚپُکھ، مول تہِ گُزریو وۄنۍ، سُہ اوس سیوٚد تہٕ سادٕ، یہِ اوس دِوان یِمن فقیٖرن تہٕ مِسکیٖنن اکھ حصہٕ اَمہِ منٛز۔ وَلہٕ حال بچاوو أسۍ، أسۍ کرو کٲم۔ یِم درٛاے صُبحس کٲشِرۍ پٲٹھۍ، یِتھ پٲٹھۍ أسۍ وَنان چھِ، یِم درٛاے صُبحٲے کۄکَر بانگہِ حظ۔ "إذ أقسموا"، قسم ہٲیِتھ ووٚن یِمو، "ليصرمنها مصبحين"۔ وُنہِ آسن لُکھ شۄنٛگتھٕے تہٕ اَسہِ آسہِ پنُن مٮ۪وٕ یا پنُن باغ آسہِ اَسہِ ژوٚٹمُت۔ "ولا يستثنون"۔ اتنس گوٚو یِمن مٔشِتھ، تِکیازِ نیت ٲس نا خراب۔ یِمن ٲس نیت خراب، یِمو ہوو قسم کہ ہم ضرور اپنا باغ کاٹیں گے، امیُک میوٕ کرو أسۍ حٲصِل، مگر یِمو کوٚر نہٕ اتنس استثناء، یعنی یِمو ووٚن نہٕ کہ انشاء اللہ۔ یہِ چھِ اَسہِ خٲطرٕ تہِ نصیحت، ییٚمہِ ساتہٕ پننِس باغس منٛز آسکھ اژان، اگر خۄش لگی پنُن میوٕ، اَتی ٲسۍ زِ پران، ماشاء اللہ، بارک اللہ۔ اللہ تعالیٰ ٲسۍ زِ یاد تھاوان اَتنَس، یِتھ پٲٹھۍ یِمن یادٕے روٗد، تی چھُ اَسہِ تہِ گژھان۔ فطاف علیہا طائف من ربک وهم نائمون۔ یِمن ٲس کالے گٔمٕژ نیت خراب گٔمٕژ، دوٚپُکھ، صُبحٲے گژھو أسۍ سُلے تہٕ أسۍ اَنو باغہٕ میوٕ ؤلِتھ۔ مگر اللہ تعالیٰ ہن ٲس اَتھ باغس راتھ کیُتھُے آفت سوٗزمٕژ۔ راتھ کیُتھُے اوس باغ گوٚمُت ملیامیٹ۔ فطاف علیہا طائف من ربک۔ اتھ باغس اوس تبٲہی تہٕ بربٲدی گٔمٕژ رۄبہٕ سٕنٛدِ طرفہٕ، وهم نائمون، یِم ٲسۍ وُنہِ شۄنٛگِتھٕے۔ فاصبحت کالصریم، باغ اوس بنیومُت تیُتھ، زن اوس یہِ، یِتھ پٲٹھۍ ٲسۍ ونان، دانہِ اوس زن لوٗنِتھ اور میوٕ اوس زن وٲلِتھ، اتہِ اوس نہٕ کُلٮ۪ن پٮ۪ٹھ کِہیٖنۍ۔ فتنادوا مصبحین، صُبحٲے ییٚمہِ ساتہٕ ؤتھۍ، چھُ أکِس اکھ ناد دِوان، "ہے وۄتھٕ، وۄتھٕ سا، وۄتھٕ سا، نیر سا، وٕنکٮ۪س ہسا ووت موقعہٕ۔" ان فنادوا مصبحین، صُبحٲے صُبحٲے چھِ یِم دِوان أکِس اکھ کرٛٮ۪کہٕ، "ہے وۄتھ سا، ہے ژیر ہسا گوٚو، پتہٕ ہسا آسان پکان یِم فقیٖر تہٕ مسکیٖن، ان اغدوا علی حرثکم ان کنتم صارمین، ؤتھِو سا سُلہِ سُلہِ نیرو، پننِس باغس گژھو، اگر تُہۍ یژھان چھِو یہِ میوٕ والُن۔" فانطلقوا وهم يتخافتون۔ یہِ چھُ قرآن ونان، یہِ چھُس نہٕ بہٕ کانٛہہ قصہٕ ونان کینٛہہ۔ فانطلقوا وهم يتخافتون، یِم چھِ پکان وتہِ، یِم چھِ کتھٕ کران لٔتۍ لٔتۍ۔ کیازِ؟ یُتھ نہٕ ہمسایہِ، یُتھ نہٕ غریٖبس پاے لگہِ، ہے، یِم ہا درٛاے باغس میوٕ والنہِ تہٕ یِم تہِ لارن پتے حظ۔ فانطلقوا وهم يتخافتون ألا يدخلنها اليوم عليكم مسكين۔ کتھ کیازِ ٲسۍ کران لٔتۍ لٔتۍ؟ ژھۄپہٕ کٔرِتھ کیازِ درٛاے یِم؟ ألا يدخلنها اليوم عليكم مسكين۔ یُتھ نہٕ آز یِمن مسکیٖن، یِمن یی موقعے سٲنِس باغس منٛز یِنس۔ وغدوا على حرد قادرين۔ یِمن اوس پننہِ جایہِ کیٛاہ؟ یِمن اوس پننہِ جایہِ برٛنٛد کہِ نسا آز کروکھ أسۍ یِم فقیٖر تہٕ مسکیٖن امہِ صدقہٕ نِش کروکھ یا امہِ حصہٕ نِش کروکھ یِم محروم۔ فلما رأوها قالوا إنا لضالون۔ ییٚمہِ ساتہٕ یِم پننِس باغس نِش وٲتۍ، اتہِ چھِنہٕ وٕچھان باغُک نیب نِشان کِہیٖنۍ۔ یِم چھِ ونان أکِس اکھ، ہے، شاید ہارو أسۍ وتھ، انہِ گٔٹہِ منٛز آے أسۍ، اسہِ ما چھُنہٕ پنُن باغ یِوان اتھِ، ییٚتہِ نے چھُ یہِ سون باغ۔ بل نحن محرومون۔ ییٚمہِ ساتہٕ یِمن عناصر آے، ییٚمہِ ساتہٕ یِمو اورٕ یورٕ وٕچھ، اتہِ وٕچھِکھ باقٕے باغ تہِ چھِ ٹھیٖک، مگر سون باغ چھُنہٕ اتنس، اتھ چھُ ملیامیٹ گوٚمُت۔ دوٚپُکھ، نا، اسہِ نا رٲو نہٕ وتھ کینٛہہ، بلکہِ أسۍ چھِ آمٕتۍ محروم کرنہٕ۔ قال أوسطهم ألم أقل لكم لولا تسبحون۔ لۄکُٹ بویا اوس یِمن منٛز، یہِ مٔنٛزِم بویا اوس یِمن، اے، ووٚنُکھ، ہے، مےٚ وَنیٛاوُ تۄہہِ، ہے، ما گٔژھِو نیت کھوٚٹ۔ مےٚ وَنیٛاوُ تۄہہِ، ما کٔرِو یہِ نیت کھوٚٹ، ما گژھنو کِہیٖنۍ حظ۔ ما کٔرِو یِم مسکیٖن، ما کٔرِو یِم مسکیٖن محروم کینٛہہ۔ قالوا سبحان ربنا إنا كنا ظالمين۔ فأقبل بعضهم على بعض يتلاومون۔ قالوا يا ويلنا إنا كنا طاغين۔ عسى ربنا أن يبدلنا خيرا منها إنا إلى ربنا راغبون۔ امہِ پتہٕ چھِ یِم وۄنۍ پانہٕ ؤنۍ أکِس اکھ، ہُہ چھُ دپان، نہ ژےٚ ووٚنُتھ، ہُہ چھُ دپان، نہ ژےٚ ووٚنُتھ۔ مگر اب وۄنۍ ٲسۍ یِم أکِس اکھ کران کیٛاہ؟ لعن طعن کران، ملامت کران أکِس، ہے ژےٚ ووٚنُتھ یہِ پلان، ہے ژےٚ ووٚنُتھ یہِ پلان۔ وۄنۍ ٲسۍ یہِ ونان کہِ وۄنۍ ہسا کرو أسۍ کیٛاہ؟ اللہ تعالیٰ سٕنٛز تسبیح بیان۔ وۄنۍ ہسا دِمہو أسۍ مسکیٖنن حصہٕ، مگر کتہِ دِنکھ؟ سُہ چھُ پٮ۪وان اَسہِ آز وٕچھُن کتنس۔ دپان اوس مےٚ وٕنۍ ماجہِ سۭتۍ، دوٚپُن، بلڈوزر سۭتۍ آیہِ یِم ژوٗنٛٹھۍ تُلنہٕ، آیہِ لگاونہٕ دۄبن منٛز۔ یہ ہنسنے کا مقام نہیں، یہ رونے کا مقام ہے واللہ۔ ییٚمِس اِنسانس ؤری کِس ؤریَس اَتھ مالَس پٮ۪ٹھ نظر چھِ آسان، سُہ کَمہِ بُتھِ آسہِ، سُہ کَمہِ نظرو آسہِ وٕنکیٚس اَتھ مالَس وٕچھان؟ مگر اَسہِ پَزِ پنٛنِس پانَس محاسبہٕ کَرُن۔ اگر وٕنکیٚس شُپینٕکۍ لوٗکھ اَتھ خۄش فہمی منٛز مُبتلا چھِ کہِ وٕنہِ ہسا چھِ أسۍ بٔچِتھ وٕنہِ حدس تام، تِکیٛازِ وٕنہِ گوٚو نۄقصان کٕمَن؟ پُلوامہِ کٮ۪ن، کۄلگام کٮ۪ن، سوپور کٮ۪ن۔ أسۍ چھِ وٕنہِ ٹھنٛڈ علاقَس منٛز، اَسہِ حظ چھُ وٕنہِ مال محفوٗظ۔ مگر ییٚمہِ ساتہٕ اللہ تعالیٰ سُنٛد عذاب یی، سُہ نہ وٕچھِ شُپینٕے تہٕ نہ وٕچھِ سوپور۔ وٕنکیٚس چھِ محاسبہٕ کرنٕچ ضروٗرت، وٕنکیٚس چھِ پننِس پانس محاسبہٕ کرنٕچ ضروٗرت۔ اور بہٕ کرٕ أکِس مسلس کُن اِشارٕ، اتھ کُن تھٲیزیو دھیان کہِ اَسہِ کِتھ پٲٹھۍ چھِ وٕنکیٚس سوٗدی کارٕبارس منٛز غرق گٔمٕتۍ۔ چوٗنٛکہِ ییٚتہِ چھِ سٲری باغہٕ وٲلۍ یا چھِ بزنس مین، اَڑٮ۪ن چھِ ییٚتہِ رۄپیہِ، أڑۍ چھِ زٔمیٖندار۔ یُس یہِ خاص کر باغہٕ وول کران چھُ یہِ آرٕچ کٲم، یُس پانہٕ آرٕتۍ آسہِ یا یُس کٲنٛسہِ پونٛسہٕ دی، یہِ چھُ سورُے حرام، حرام، حرام۔ کتھ بوٗزِو وارٕ، ییٚتہِ نہٕ أڑٕے کتھ بوٗزِو تہٕ بس دٔپِو، ہے، أمۍ کیٛاہ ووٚن مولوی صٲب؟ سوٗدی کاربارس منٛز 100% غرق کٕم؟ آرٕتۍ تہِ تہٕ زمیٖندار تہِ۔ ہوتا کیا ہے؟ مثلاً آرٕتۍ چھُ دِوان باغہٕ وٲلِس رۄپیہِ لچھ مارچس منٛز، ڈسمبرس منٛز، ییٚمہِ ساتہٕ أمِس باغہٕ وٲلِس ضروٗرت آسان۔ اَڑٮ۪ن علاقن منٛز چھُ یہِ آرٕتۍ دَپان، ییٚمہِ ساتہٕ پگاہ یہِ مال نیرِ، یہِ چھُ مےٚ کٕنُن۔ تی چھا حظ؟ تی چھا؟ وارٕ ؤنۍ زیوس۔ اَڑٮ۪ن علاقن منٛز چھُ یہِ طریٖقہٕ رٲیِج، مےٚ دیُتمَے ژےٚ رۄپیہِ لچھ یا ژےٚ دیُتُتھ مےٚ رۄپیہِ لچھ، اور بہٕ چھُس ژےٚ وَنان کہِ ییٚمہِ ساتہٕ پگاہ ژےٚ میوٕ نیرِ، یہِ چھُے مےٚ کٕنُن۔ شرط چھا تھاوان کِنہٕ نہٕ؟ کل قرض جر نفعا فهو ربا۔ ییٚمہِ ساتہٕ بہٕ رۄپیہِ لچھ دِمہٕ أمِس باغہٕ وٲلِس، أمِس تھاوٕ شرط کہِ یہِ باغ چھُے کٕنُن پگاہ مےٚ، پیٹہِ 100 چھُے پگاہ کٕنُن مےٚ۔ گوٚو مےٚ چھُ اَتھ منٛز فٲیدٕ اور یِہوٚے چھُ اِسلامُک قاعدٕ، کل قرض، پرٛٮ۪تھ کانٛہہ سُہ قرض، جر نفعا، یَتھ پٔتۍ کِنۍ قرض دارس فٲیدٕ میلہِ، فهو ربا، سُہ کیٛاہ گوٚو؟ سُہ گوٚو سوٗد۔ اَڑٮ۪ن علاقن منٛز چھُ باپٲرۍ چھُ دِوان رۄپیہِ لچھ، رۄپیَس 2 لچھ، اور یہِ چھُ پتہٕ دَپان، ییٖژاہ پیٹہِ ژےٚ وَسنَے، اَتھ چھِ دِنۍ مےٚ رۄپیہِ 20، رۄپیہِ 10 کٔمِشن۔ یہِ تہِ گوٚو سوٗد۔ یہِ تہِ گوٚو سوٗد۔ اگر کانٛہہ دُنیاہُک کانٛہہ اِنسان وَنہِ، اَتھ چیٖزَس یہِ چھُنہٕ سوٗد، مےٚ وَنو، بہٕ چھُس نہٕ دوٗرِ بسان کینٛہہ، لندنہِ پٮ۪ٹھ آسہٕ بہٕ چھُس ییٚتی بسان حظ، بہٕ چھُس ساوُتھُکُے حظ۔ کیٛازِ یِم چیٖز سٲنِس معاشرس منٛز چھِ، مےٚ آیہِ وننہٕ کہِ سماجی بُرایی، اَمہِ کھۄتہٕ کیٛاہ بٔڑ سماجی بُرایی چھِ کہِ أسۍ چھِ زمیٖندار ٲسِتھ پتہٕ رب العالمین سۭتۍ جنگ کران۔ یا مےٚ چھُ شُپین کِس بازر کِس چھِ أمِس چھِ رۄپیہِ تہٕ یہِ آسہِ شُپین کِس کٲنٛسہِ گامہٕ کِس دپان، ہے وَلہٕ بہٕ دِمے رۄپیَس 2 لچھ تہٕ پگاہ کٕنۍ یہِ مال مےٚ۔ تو تو سود میں غرق ہو رہا ہے، تو تو اللہ کے ساتھ جنگ کر رہا ہے۔ وۄنۍ اگر ژےٚ وَنہِ کہِ ہے ژٕ کیٛازِ اللہ تعالیٰ سۭتۍ جنگ کران، ژٕ دَپَس ہے بہٕ کیٛازِ، ژٕ کُس چھُکھ؟ نہ، بلکہِ اَسہِ پَزِ پننِس پانَس محاسبہٕ کرُن۔ اگر نہٕ أسۍ وٕنکیٚس تہِ محاسبہٕ کرو، تیٚلہِ کیٛاہ بَنہِ؟ مےٚ ووٚن، یہِ کاربار چھُ سوٗدس پٮ۪ٹھ مبنی، یہِ سورُے چھُ حرام۔ وۄنۍ ؤنِو تُہۍ، مولوی صٲب، ژےٚ حظ ووٚنُتھ یہِ چھُ سوٗد، مگر زمیٖندار کیٛاہ کرِ؟ چھُنہ اصلی سوال یِہوٚے؟ زمیٖندارس چھُ مارچس منٛز رۄپیہِ لچھ ضروٗرت، تٔمِس چھُنہٕ آسان کِہیٖنۍ۔ أمِس چھِ آسان نظر، مےٚ نیرِ اگستس منٛز، سپٹمبرس منٛز، اکتوبرس منٛز مال، توٚتَتھ تام چھُ آسان أمِس رۄپیَس 2 لچھ ضروٗرت۔ یہِ کتہِ انہِ؟ یہِ کتہِ انہِ؟ اوے چھُ ییٚتنَس بیٛاکھ اکھ نُقطہٕ، انتظامیہ کی ذمہ داریاں۔ سماجی بُرایی، انتظامیہس کیٛاہ ذمہ دٲری؟ یِمن کیٛاہ اَتھ سۭتۍ؟ بہٕ وَنہٕ، انتظامیہ چھِ ذمہ دٲری کہِ تُہۍ ییٚمہِ ساتہٕ کُنہِ تہِ قٕسمُک دیٖنی پروگرام ٲسِو منعقد کران، لُکن گژھِ وَنُن یا علمی واز گژھِ آسُن۔ علمی واز کیٛاہ گوٚو؟ ییٚتنَس اَسہِ اسلامن ووٚن کہِ آرت قٕسمہٕ چھُ، یہِ چھُ سورُے، یہِ سسٹم چھُ سورُے سوٗدس پٮ۪ٹھ مبنی۔ اسلامن کیٛاہ دیُت اَسہِ اَمیُک آلٹرنیٹ؟ چھُنہ ضروٗرت؟ اہن حظ، کانٛہہ انسان وَنہِ، "ہے، ژٕ چھُکھ وَنان، دٔنٛدٕر چھُکھ وَنان حظ۔ بہٕ چھُس زمیٖندار، مےٚ چھُ مارچس منٛز، ڈسمبرس منٛز رۄپیَس 2 لچھ ضروٗرت، مےٚ چھِ کھاد ترٛاوٕنۍ، مےٚ چھِ گُڈٲے کَرٕنۍ، مےٚ چھِ کٹٲے کَرٕنۍ حظ۔ بہٕ کَتہِ اَنہٕ؟" یعنی یہِ گژھِ نہ آسُن جواب۔ تۄہہِ ما چھُ باسان کہِ اسلام چھُ سُہ دیٖن یتھ دیٖنس منٛز میانہِ خٲطرٕ سختی آیہِ کرنہٕ؟ نہیں، بلکہِ اَسہِ چھِ پرابلم سٲنِس معاشرس منٛز۔ ییٚتہِ چھِ مولوی صٲب تہِ وَنان، یہِ گوٚو حرام، یہِ گوٚو حرام، یہِ گوٚو حرام۔ اہن حظ، جٲیز کیٛاہ چھُ؟ توٚتَتھ تام چھُنہٕ یہِ ووتمُت آسان کِہیٖنۍ۔ نہ چھِ لُکنٕے ضروٗرت أسۍ بوزہو اسلامس منٛز کیٛاہ چھُ اَمیُک متبادل۔ تۄہہِ آسہِ پَزِ کہِ ییٚمہِ ساتہٕ رسول کریم صلی اللہ علیہ وسلم، رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ مدینہ آیہِ، مکٕکۍ لوٗکھ کیٛاہ ٲسۍ کاربار کران؟ ؤنِو حظ، مکہٕ کٮ۪ن لوٗکن کیٛاہ کاربار اوس؟ ہے، ؤنِو حظ، کیٛاہ ٲسۍ کران؟ مکہٕ کٮ۪ن لوٗکن ٲسۍ زٕ کاربار۔ تِم ٲسۍ اکھ تٲجِر، بیٚیہِ ٲسۍ تِم جب رچھان۔ یہِ ٲسۍ مکٕکۍ لوٗکھ۔ ییٚمہِ ساتہٕ وۄنۍ مدیٖنہٕ آیہِ، مدیٖنہٕ لوٗکھ کیٛاہ ٲسۍ کران؟ مدیٖنہٕ کٮ۪ن لوٗکن ٲسۍ باغ تہِ، بیٚیہِ ٲسۍ کران تجارت تہِ۔ مگر میکسِمم اوس تِہُنٛد، کیٛاہ اوس؟ تِہُنٛد ذٔریعہٕ آمدنی ٲسۍ باغات۔ رسول اللہ صلی اللہ علیہ وسلم ییٚمہِ ساتہٕ مدینہ منورس منٛز تشریف انان، اتہِ وٕچھِکھ اتِکۍ لُکھ ٲسۍ پنٕنۍ باغ کٕنان، پنُن میوٕ کٕنان ؤریس دۄن ؤرین پٮ۪ٹھ۔ قدم النبي صلى الله عليه وسلم المدينة وهم يسلفون الثمرة السنة السنتين۔ رسول کریم صلی اللہ علیہ وسلم آیہِ مدینہ منورس منٛز، اتہِ وٕچھِکھ لوٗکھ میوٕ کٕنان ؤریس پٮ۪ٹھ، دۄن ؤرین پٮ۪ٹھ۔ فرمووُکھ رسول کریم صلی اللہ علیہ وسلم، من أسلف في شيء، اگر تۄہہِ امہِ قٕسمُک کاربار کرُن چھُ، فليسلف في كيل معلوم ووزن معلوم إلى وقت معلوم۔ بہٕ دِمہٕ ژےٚ اکھ متبادل، شرعی متبادل، زمیٖندار تہِ گژھِ نہٕ تنگ کینٛہہ۔ البتہ کوٗشِش کرٕنۍ چھِ اِنسانس، یہِ گوٚژھ اِنسان عملاوُن۔ شیطان یی ژےٚ، شیطان چھِ زٕ قٕسم، من الجنة والناس۔ اکھ یی ژےٚ جِن، سُہ اُکسایی ژےٚ، "اے، ژےٚ کتہِ چلی ییٚتہِ؟" بیٛاکھ یی اِنسان دَپہِ، "اے، أمۍ زِ مولوی صٲبن گوٚو یِمنٕے حوالہٕ حظ۔ وۄنۍ چھا پَے اَسہِ کیٛاہ چھُ آسان ییٚتہِ؟ ہم کو کون سے پاپڑ جھیلنے پڑتے ہیں؟" نہ، بلکہ وَإِمَّا يَنزَغَنَّكَ مِنَ الشَّيْطَانِ نَزْغٌ فَاسْتَعِذْ بِاللَّهِ۔ ییٚمہِ ساتہٕ ژےٚ کُنہِ قٕسمُک کانٛہہ شیطان وسوسہٕ ترٛایی، ژٕ ٲسۍ زِ پران، "اعوذ باللہ من الشیطان الرجیم۔" تِکیٛازِ یَتھ دُنیاہَس منٛز کٔمِس اِنسانَس یہِ دُنیا نیُن پانَس سۭتۍ؟ کٲنٛسہِ چھا نیُن پانَس سۭتۍ؟ أسۍ کیٛازِ زالو پَنٕنۍ قبر؟ اگر شریعتَس منٛز اَمیُک جٲیِز متبادل موٗجوٗد چھُ، اَمیُک متبادل کیٛاہ چھُ؟ اَتھ چھِ أسۍ وَنان شریعتَس منٛز بیع السلم۔ کیٛاہ وَنان چھِس؟ اَتھ چھِ زٕ ناو، بیع السلم، بیع السلف۔ کیٛاہ چھِ وَنان؟ وارٕ بوٗزِو۔ عارت قٕسم، عارت سسٹم، رٹن وول تہِ اور دِنہٕ وول تہِ، یہِ کیٛاہ چھُ؟ یہِ چھُ سوٗدس منٛز ملوث، 100%۔ دنیا کی کوئی طاقت نہیں کہہ سکتی یہ کہ یہ چھُ سوٗدی کاربار کینٛہہ۔ ییٚلہِ کانٛہہ وَنیو، بہٕ چھُس موٗجوٗد حظ، میں آپ کے ہر سوال کا جواب دینے کے لیے تیار ہوں۔ کیٛازِ بہٕ ییٚمہِ ساتہٕ کانٛہہ کَتھ وَنہٕ، بہٕ چھُس اَمہِ کَتھِ ہُنٛد جواب دہ۔ البتہ شریعتن چھُ ییٚتہِ دیُتمُت اکھ متبادل۔ متبادل کیٛاہ چھُ؟ اس میں کوئی شک نہیں ہے کہ أکِس زمیٖندارس چھُ آسان دسمبرس منٛز یا مارچس منٛز آسان رۄپیہِ لچھ ضروٗرت یا 2 لچھ، یُتھ یہِ باغ آسہِ۔ یہِ کیٛاہ کرِ کٲم؟ أمِس دِمو أسۍ آلٹرنیٹ کہِ اسلامس منٛز چھُ اکھ طریٖقہٕ بیع السلم اور بیع السلف۔ یِم کٔژ قٕسم چھِ؟ یِم چھِ زٕ ناو أکسٕے چیٖزس۔ بیع السلف وَنہٕ ژےٚ بہٕ ییٚتنَس کٲشِر پٲٹھۍ۔ بہٕ چھُس باغہٕ وول، مےٚ چھُ رۄپیہِ لچھ ضروٗرت کر مارچس منٛز، مگر مےٚ چھُنہٕ مال وٕنکیٚس تیار۔ مےٚ چھِ پَے کہِ مےٚ نیرن باغس پیٹہِ 1000۔ کٔژ نیرن؟ پیٹہِ 1000۔ بہٕ گژھٕ کٲنٛسہِ تٲجرس، ییٚمِس پونٛسہٕ آسہِ، دَپس، "ژٕ کر سا میانٮ۪ن 200 پیٹٮ۪ن سودا۔" کٔژ ہتن پیٹٮ۪ن؟ یتھ مےٚ رۄپیہِ لچھ یی۔ چاہے پتہٕ پیٖٹ گژھِ ساسس یا 1200 گژھِ یا، مگر یہِ گژھِ اَسہِ سودا کر مارچس منٛز، ییٚمہِ ساتہٕ مےٚ پونٛسہٕ ضروٗرت چھُ۔ اَمہِ ساتہٕ ییٚمِس، یُس باپٲرۍ اَسہِ پونٛسہٕ دِوان چھُ عارتس پٮ۪ٹھ، سُہ چھُ اَمہِ موٗجوٗب دِوان تِکیٛازِ تٔمِس چھُ آسان فٲیدٕ ضروٗرت۔ کانٛہہ دِیہِ یِتھَے پٲٹھۍ، کانٛہہ دِیہِ نہٕ یِتھَے پٲٹھۍ۔ تٔمِس تہِ کرو نہٕ نۄقصان کینٛہہ۔ تٔمِس ہٮ۪مو رۄپیَس 2 لَچھ، رۄپیہِ لَچھ ہٮ۪موس، مگر سودا کرو کَتھ؟ پیٹہِ 100، پیٹٮ۪ن 200۔ فرمو نبی کریم صلی اللہ علیہ وسلم، "من أسلف في شيء فليسلف في كيل معلوم ووزن معلوم إلى وقت معلوم۔" اتھ چھِ زٕ چیٖز اَسہِ تھاوٕنۍ مدِ نظر۔ نمبر 1، بہٕ ہسا دِمے ژےٚ سپٹمبرس منٛز، سپٹمبر کہِ 10مہِ تٲریٖخ، 20مہِ تٲریٖخ، 30مہِ تٲریٖخ دِمے ژےٚ پیٹہِ 100۔ یہِ گوٚو نا مقرر کیٛاہ؟ وقت، إلى وقت معلوم۔ یہِ چھِ زٔمیٖندارس پَے کہِ مےٚ کر چھُ گژھان باغ تیار حظ۔ چھا پَے کِنہٕ نہٕ؟ یہِ چھُ ایکیوریٹ پَے آسان أمِس۔ مثلاً آز ؤلے مےٚ، آز کٔژِم چھُ؟ آز چھُ 22 سپٹمبر، اور آز چھِ واریاہو لُکو شُپینَس منٛز مال وولمُت۔ گوٚو اگر بہٕ 15 سپٹمبر تھاوٕ أمِس ڈیٹ، یا بہٕ زَن تھاوٕ أمِس 30 سپٹمبر حظ، أسۍ مانو 30 سپٹمبر تھاوو أمِس ڈیٹ کہِ 30 سپٹمبر دِمے ژےٚ بہٕ پیٹہِ 100۔ کٕم سا پیٹہِ 100؟ وٕچھ حظ، ژوٗنٛٹھٮ۪ن چھِ قٕسٕم، ژوٗنٛٹھٮ۪ن چھِ قٕسٕم۔ ڈیلِشس تہِ چھُ، بیٛاکھ چھُ تۄہہِ وَنان کلوٗ کیٛاہ تام، اِٹلی کیٛاہ تام، باقٕے باقٕے بَلاے چھِ۔ أسۍ کَرو اَتہِ نَس صنف تہِ ذِکِر۔ کیٛاہ کَرو؟ قٕسٕم تہِ کَرو ذِکِر۔ پیٹہِ 100 کَمیُک؟ أسۍ تھاوو ڈیلِشس۔ اور پَتہٕ چھُ آسان پیٹہِ اَسہِ آسان مُختٔلِف وزن۔ أڑۍ چھِ ژور تَہہ تہِ بَران، أڑۍ چھِ پانٛژھ تَہہ تہِ بَران، اَتھ چھُ وزن آسان اَمی حِساب۔ پیٹہِ کوٗتاہ آسان وزن تقریٖباً؟ عموٗماً چھُ مےٚ بوٗزمُت 17 کِلوٗ۔ تی چھِ حظ؟ گوٚو یہِ کَرِ میٹر کہِ اَتھ منٛز کٔژ تَہہ چھِ۔ بہٕ حظ دِمے ژےٚ ژور تَہہ واجِنۍ 100 پیٹہِ، بیٚیہِ چھِ آسان پتہٕ ژوٗنٛٹھِس گریڈ A، B، C۔ امہِ ساتہٕ تہِ کرو أسۍ گریڈ مقرر۔ گوٚو اَسہِ کوٚر مقرر، بہٕ چھُس تٲجِر، یہِ چھُ باغہٕ وول۔ أمِس دِمہٕ بہٕ مارچس منٛز رۄپیہِ لچھ۔ مےٚ کیٛاہ ہیوٚت أمِس؟ پیٹہِ 100، کمہِ قٕسمُک؟ ڈیلِشس، ژور تہہ واجِنۍ، اور یہِ دِمہٕ بہٕ أمِس 30 سپٹمبر۔ کمہِ قٕسمُک؟ ڈیلِشس B grade. گوٚو اَسہِ پانہٕ ؤنۍ اتفاق۔ مےٚ دیُت أمِس رۄپیہِ لچھ اور وۄنۍ چھُ مےٚ پیارُن کوٚتَتھ تام؟ 30 سپٹمبر یِمہٕ بہٕ أمِس، أمِس ہٮ۪مہٕ بہٕ یہِ پیٹہِ 100۔ اتھ چھِ ونان بیع السلم یا اتھ چھِ ونان بیع السلف۔ اگر نہٕ خدا نخواستہ أمِس نفرس درٛاو نہٕ یہِ پیٹہِ 100، یہِ چھُ أمِس گردنہِ پٮ۪ٹھ۔ اوے چھِ اتھ ونان شریعتس منٛز عقد موصوف فی الذمہ۔ یہِ چھِ أسۍ وٕچھان، کُنہِ ساتہٕ چھِ أسۍ ہٮ۪وان کانٛہہ چیٖز، مثلاً أسۍ ہٮ۪مو یہِ چیٖز، کیٛاہ ہٮ۪مو؟ عموٗماً چھِ أسۍ گژھان دُکاندارس نِش، دِ سا مےٚ موبایل۔ اتھ چھِ اَسہِ شریعتس منٛز زٕ طریٖقہٕ۔ یا تہِ آسہِ مےٚ یتھ رۄپیس 10,000 قۭمتھ، بہٕ دپس، ہے، رٹ سا، یِم گٔے رۄپیس 10,000، رٹ سا، دِ سا مےٚ چیٖز۔ اور کُنہِ ساتہٕ چھِ مےٚ آسان پونٛسہٕ کینٛہہ، بہٕ دپس، بہٕ ہسا دِمے ریٚتۍ۔ یعنی أسۍ چھِ ہٮ۪وان نقدن تہِ کانٛہہ چیٖز اور أسۍ چھِ ہٮ۪وان وۄزمِس۔ اتہِ نَس چھِ أسۍ وۄزمِس پٮ۪ٹھ کُس چیٖز تھاوان پتھ؟ قۭمتھ۔ مگر کُنہِ ساتہٕ چھِ آسان اپوزِٹ، بہٕ دِمہٕ قۭمتھ مگر چیٖز رٹہٕ نہٕ کینٛہہ۔ یِتھ پٲٹھۍ مےٚ ییٚمِس اِنسانس ووٚن، بہٕ دِمے ژےٚ رۄپیہِ لچھ مگر چیٖز روٚٹُم نہٕ وُنہِ۔ چیٖز کر رٹہٕ بہٕ؟ مےٚ چھُ ٹایم تھوٚومُت کر؟ 30 سپٹمبر 2026 منٛز۔ گوٚو ییٚمہِ ساتہٕ دُکان یہِ باپٲرۍ ہیٚیہِ، اگر أمِس سپٹمبرس منٛز پیٹہِ 1500 رۄپیہِ یِنہس، دوٚپ، أمۍ کۭتِس آسہِ ہیوٚتمُت؟ یہِ ہیٚیہِ ہمیشہِ کمس۔ کیازِ؟ امہِ ساتہٕ چھُ یہِ تہِ آسان مجبوٗر، ہُتہِ چھُ یژھان مےٚ گوٚژھ فٲیدٕ میلُن رۄپیہِ لچھس۔ یہِ چھُ شریعتن اسہِ ہٲومٕژ کۄس وتھ؟ جٲیز وتھ۔ مگر ییٚمہِ ساتہٕ وۄنۍ زمیٖندارس یہِ طریٖقہٕ وننہٕ آو، دَپہِ ہے، یہِ گوٚو زیوٗٹھ قٕصہٕ حظ۔ کیازِ؟ أمِس کُس کرِ پرٛک؟ أمِس کرِ شیطان، دَپٮ۪س، نہ، رٔژِ وَتہِ پَکَکھ نہٕ، کیازِ؟ إن الشيطان لكم عدو مبين۔ یہِ شیطان چھُ سون کھُلہٕ دُشمن۔ تُہۍ ؤنۍتو مےٚ، خۄدا را، اَتھ طریٖقَس منٛز چھا کانٛہہ پرابلم؟ چھا حظ کانٛہہ پرابلم؟ وۄنۍ وٕچھو أزکہِ پٮ۪ٹھ کۭتیاہ لُکھ کران ٲسۍ۔ کیازِ مےٚ چھُ باسان، اگر ییٚتٮ۪ن آسن باغہٕ وٲلۍ، تِم آسن نہٕ وٕنکیٚس کینٛہہ، تِم آسن کتہِ آسان؟ گوٚو مےٚ نِش چھُ کُس طبقہٕ؟ تی چھِ حظ؟ مےٚ نِش چھِ تِم طبقہٕ یِمو رۄپیہِ تھامژٕ تہٕ کتہِ نَس زٔمیٖندارس ہتھ تھامژٕ دِتھ تہٕ کھٮ۪وان چھِس زنٛگہِ پٮ۪ٹھ زنٛگ تھٲوِتھ حظ۔ تی چھِ حظ؟ اللہ تعالیٰ دِیِن امہِ نِش نجات۔ يمحق الله الربا، يمحق الله الربا۔ اللہ تعالیٰ چھُ سوٗد مٹاوان۔ اور اس سے پہلے أسۍ سونٛچو کہِ کِتھ پٲٹھۍ مٹایہِ اللہ تعالیٰ یہِ سوٗد۔ اس سے پہلے بہٕ وَنہٕ کہِ بہٕ ما چھُس جنگ کران حضرت رب العالمین سۭتۍ؟ میانٮ۪ن نمازن کُس حسر؟ میانٮ۪ن زکٲژ کُس حسر؟ میٲنِس حجس کُس حسر؟ کٕہٕنۍ حسر نہٕ، تِکیازِ ییٚمہِ ساتہٕ نہٕ سٲنۍ معاملات سیوٚد آسن، ییٚمہِ ساتہٕ نہٕ سٲنۍ معاملات سیوٚد آسن، نہ چھُ سانہِ نمازِ کانٛہہ حسر، نہ چھُ روزن، نہ چھُ زکٲژ، نہ چھُ حج۔ اوے گژھِ انسان ہمیشہِ کوٗشِش کرُن، أسۍ وٕچھو کہِ اسلام کیٛاہ چھُ اَسہِ وَنان۔ ہاں، البتہ اسلامس پٮ۪ٹھ پکنہٕ خٲطرٕ یُس ژےٚ ماحول گوٚژھُے آسُن، سُہ ماحول دی نہٕ ژےٚ شیطان فراہم کٔرِتھ کینٛہہ۔ یہِ چھُ ژےٚ امہِ خٲطرٕ کیٛاہ چھُ فرموو نبی کریم صلی اللہ علیہ وسلم، وحفت الجنة بالمكاره۔ اَسہِ کیٛاہ چھُ ٹارگیٹ اصلی؟ ٹارگیٹ کیٛاہ چھُ؟ اَسہِ چھُ اصلی ٹارگیٹ، اَسہِ اوس پنُن اکھ منزل اکھ، پنٕنۍ اکھ جاے اکھ، جو ہم سے چھینی گئی۔ تِکیٛازِ اللہ تعالیٰ ییٚمہِ ساتہٕ آدم پٲدٕ کوٚر، کتہِ تھوٚو؟ آدم جب پیدا کیا گیا تو اس کو کہاں رکھا گیا؟ گوٚو آدم اوس اصلی جنتی، کیٛاہ اوس؟ مگر غلطی کٔرٕن، یہِ آو نٮ۪بر کڑنہٕ تہٕ سزا میلیو، لوٚگ اَسہِ تہِ۔ گوٚو اصلی چھُ اَسہِ یِوان وننہٕ، یہ جنت آپ کا ہی ہے۔ کٲشِر پٲٹھۍ، گۄڈٕ آوُ دیُن تۄہہِ مُفتی، تۄہہِ تٔج نہٕ قدرا کِہیٖنۍ، وۄنۍ چھُو کَرٕنۍ محنت۔ اس دنیا کے اندر ہم یہی اپنا منزل تلاش کر رہے ہیں، مگر فرموو نبی کریم، وحفت الجنة بالمكاره۔ اتھ جنتس چھِ گیرٕ کٔرِتھ کٕمو چیٖزو سۭتۍ؟ مکروہ چیٖز، یعنی یِم انسانس ناپسند چھِ۔ ژےٚ یی وٕنکیٚس یہِ طریٖقہٕ، گژھِ ژےٚ ناپسند، مگر یِہوٚے طریٖقہٕ چھُ یُس ہیٚچھنوو حضرت رسول کریم، من أسلف في شيء فليسلف في كيل معلوم أو وزن معلوم إلى وقت معلوم۔ یہِ طریٖقہٕ ہیٚچھنوو حضرت رسول کریم صلی اللہ علیہ وسلم کٔمِس؟ مدیٖنہٕ کٮ۪ن لوٗکن، تِکیازِ تِم تہِ ٲسۍ باغہٕ وٲلۍ۔ آز چھُ ییٚتہِ سون باغہٕ وول کھُلی منٛزٕے پننِس باغس سودا کران، حرام، حرام، حرام۔ ییٚتہِ چھُ اکھ انسان پننِس باغس سودا کران، وُنہِ چھُنہٕ آسان اتھ میوس پَیی کہِ اتھ کٔژ پیٹہِ نیرن، کیٛاہ یہِ گژھِ تیار کِنہٕ نہٕ۔ یہِ چھُ حرام، حرام، حرام۔ کٔمۍ کوٚرمُت حرام؟ حضرت رسول کریم۔ مگر ژےٚ چھُے رسول کریم سُنٛد طریٖقہٕ ہیٚچھنومُت۔ اگر بحیثیت زمیٖندار، ژےٚ اگر رۄپیہِ لچھ، رۄپیہِ 2 لچھ چھِ ضروٗرت، کر پیٹہِ 100 سودا، کر دانہِ 10 کۄڑٮ۪ن سودا، اتھ کیٛاہ پرابلم چھُس؟ کیٛازِ یہِ چھُ سُہ، یہِ چھُ شریعتس منٛز اَسہِ جٲیِز۔ مےٚ ووٚن، اگر نہٕ أمِس زمیٖندارس یہِ چیٖز درٛاو وقتس پٮ۪ٹھ، ہُہ چھُ وٕچھان حظ، مثلاً کُنہِ ساتہٕ پیٚیہِ کہِ ڈوٹھ پیٚتھ یا تیُتھ نیرِ میوَے نیرِ نہٕ۔ اتھ چھُ شرط آسان تھاوُن کہِ اگر نہٕ أمِس امہِ ساتہٕ درٛاو 30 سپٹمبر، یعنی یہِ گژھِ نہٕ بیٚیِس کُنُن کِہیٖنۍ، دَپٮ۪س ہے مےٚ درٛاوٕے نہٕ کِہیٖنۍ، یہِ گژھِ نہٕ آسُن کینٛہہ، بلکہِ مُسلمانن گژھِ آسٕنۍ معاملات صاف۔ اگر باپٲرِس لبنہٕ یی کہِ أمِس ہسا پیوٚو اتھ باغس ڈوٹھ، أمِس درٛاو نہٕ کِہیٖنۍ حظ، گوٚو تیٚلہِ کر چھُ أمِس دیُن؟ تیٚلہِ چھُ أمِس دیُن نَیہِ ؤری۔ نَیہِ ؤری سپٹمبرس منٛز چھِ یِم پیٹہِ 100 دِنۍ۔ واللہ ثم واللہ، شریعتس منٛز چھُ سانٮ۪ن ساروٕے مسٲیلن حل، چاہے أسۍ شُپین آسو روزان یا سوپورس منٛز یا سعودی عربس منٛز یا امریکہس منٛز۔ شریعت چھُ سُہ شریعت یُس ہٮ۪تھ آو محمد رسول اللہ صلی اللہ علیہ وسلم، یُس قیامت کِس صبحس تام لُکن خٲطرٕ قابلِ عمل چھُ۔ مگر ضروٗرت اس بات کی کہ أسۍ گژھو، فاسألوا أهل الذكر إن كنتم لا تعلمون۔ اگر نہٕ پَے آسہِ، اَسہِ پَزِ گۄڈٕ پانہٕ علم حٲصِل کرُن کہِ اسلامس منٛز چھَنا اَمِچ کانٛہہ وَتھ؟ واللہ چھِ وَتھ۔ کم کم اسلامس منٛز چھِ اَسہِ احکام یِمو سۭتۍ سٲنۍ زندگی سہل تہٕ آسان بنہِ۔ مگر اصلی پرابلم کیٛاہ چھِ؟ أسۍ چھِ وٕنکیٚس شیطان سٕنٛدِس مِشنس پٮ۪ٹھ پکان حظ۔ شیطانن ہیٚچھنٲے أسۍ یہِ وَتھ، تِکیٛازِ ییٚمہِ ساتہٕ شیطان آو جنتہٕ منٛز یا یہِ آو دربدر کرنہٕ، أمِس شیطانن ووٚن کہِ بہٕ کرٕ وۄنۍ قیامتہٕ کِس صبحس تام پنٕنۍ پلان۔ أمۍ ؤنۍ، قرآن کریٖمس منٛز چھُ واریاہن الفاظن منٛز یہِ شیطان پنٕنۍ پلان ونان۔ یِمن پلانن منٛز چھُ ونان شیطان أکِس پلانس متعلق، لَأُزَيِّنَنَّ لَهُمْ۔ قرآن پٔرِو۔ قرآن کیٛاہ ونان؟ شیطانن ووٚن، لَأُزَيِّنَنَّ لَهُمْ۔ مُزَیِّن کیٛاہ گوٚو؟ ژےٚ دِمے بہٕ یتھ، مثلاً، یہِ چھُ کیٛاہ باسہِ انسانس؟ ترٛیش آسہِ، ژےٚ دِمے بہٕ جوٗس ڈبہٕ، مگر اتھ منٛز آسہِ چانہِ خٲطرٕ زہر لگٲیِتھ حظ۔ بظٲہِر باسہِ نہٕ یہِ کینٛہہ، بظٲہِر کیٛاہ باسہِ؟ یہِ چھُ جوٗس۔ یِہوٚے گوٚو تزیٖن۔ مگر أنٛدرۍ کِنۍ کیٛاہ آسہِ؟ أنٛدرۍ کِنۍ آسہِ یُس چانہِ زندگی ہُنٛد خٲتمہٕ کرِ یا ییٚمہِ سۭتۍ ژےٚ نۄقصان واتی۔ مگر مےٚ کِتھ پٲٹھۍ دیُتُے ژےٚ پیش کٔرِتھ؟ جوٗس کِس شکلس منٛز۔ یِہوٚے چھِ تزیٖن۔ شیطان چھُ پنُن مِشن مُزیِن کران اَسہِ نِش۔ کیٛاہ؟ دپان، ہے نہ، یہِ طریٖقہٕ چھُنہٕ، یہِ چھُنہٕ قابلِ قبوٗل کینٛہہ، أسۍ کرو یتھ پٮ۪ٹھ عمل۔ یہِ کیٛاہ عمل آسہِ؟ یہِ آسہِ واتناوان انسانس نارِ جہنم۔ اور اوے ووٚن مےٚ کہِ نبی کریم صلی اللہ علیہ وسلم فرموو، وحفت الجنة بالمكاره۔ جنتس چھُ گیرٕ آمُت کرنہٕ کٕمو چیٖزو سۭتۍ؟ یِم أکِس انسانس ناپسند۔ حالانکہ تِم ناپسند، یہِ چھِ باسان انسان، ییٚلہِ انسان اللہ تعالیٰ ہس پٮ۪ٹھ توکل کرِ، اللہ تعالیٰ چھُ پتہٕ وتہٕ ہاوان۔ اللہ تعالیٰ چھُ پتہٕ وتہٕ ہاوان۔ مگر ضروٗرت کمہِ چیٖزٕچ چھِ؟ کہِ أسۍ گژھو پہل کرٕنۍ۔ اللہ تعالیٰ ہس کرو زارٕ پار، رب العالمین دِیِن اَسہِ یِمن احکامن پٮ۪ٹھ عمل کرُن توفیق۔ اے رب العالمین، منگان چھِ وٕنکیٚس چھِ سٲنۍ سٲرٕے کٔشیٖر پریشان حال۔ اے رب العالمین، ژٕ چھُکھ پریشان تہٕ مظلوٗمن خٲطرٕ چھُکھ ژٕ چارٕ ساز۔ اے رب العالمین، آز کر سانٮ۪ن مسلمان، پریشان مسلمانن کر آز چارٕ سٲزی۔ اے رب العالمین، اَسہِ بچاو یِمو دُنیہکیو مُصیبتو نِش۔ اے رب العالمین، ژٕ چھُکھ وٕنکیٚس سٲنِس ایٖمانس امتحان ہٮ۪وان۔ اے رب العالمین، أسۍ چھِ کمزور بندٕ، أسۍ ہٮ۪کو نہٕ مُمکِن یِمن امتحانن منٛز وُترِتھ کینٛہہ۔ اے اللہ تعالیٰ، اے ربا، منگان چھِ اَسہِ کر یِمن امتحانن منٛز کامیاب۔ اے رب العالمین، اَسہِ بچاو، سون مال بچاو، سون زراعت بچاو، سون ایٖمان بچاو، سون ایٖمان بچاو، سون زُو بچاو۔ اے رب العالمین، سٲنۍ عصمت بچاو۔ اے رب العالمین، سٲنۍ عصمت بچاو۔ اے رب العالمین، اَسہِ بچاو شیطان سٕنٛدِ شر نِش، شیطان سٕنٛدِ شر نِش، ظٲلمن ہٕنٛدِ شر نِش، منافقین ہٕنٛدِ شر نِش۔ اے رب العالمین، اَسہِ ہاو اسلامُک بہار، اَسہِ ہاو قرآنُک بہار، سُنتن ہُنٛد بہار۔ اے رب العالمین، اَسہِ ہاو پنٕنۍ اولادن ہُنٛد بہار۔ اے رب العالمین، اَسہِ ہاو پنٕنۍ اولادن ہُنٛد بہار۔ اے رب العالمین، منگان چھِ یہِ کینٛژھا اَسہِ بوٗز، تَتھ پٮ۪ٹھ دِ عمل کرُن توفیق۔ وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.